اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ گوٚبرو، بہٕ چھَس تُہٕنٛز میڈم، ناو چھُم پاکیزہ گیٖلانی، ٹیٖچر UPS Kralpora, cluster کُنٮ۪ل، زون ماور، ڈسٹرکٹ کپوارہ۔ ڈیٹ چھَس گوٚبرو 29/9/2020، 29 سپٹمبر، نٔیِم رٮ۪تھ، ؤری 2020۔ کلاس چھِ فِفتھ پرٛایمری، سبجکٹ چھِ کٲشِر یعنی کشمیٖری، ٹاپِک چھِ مَشق، پیج نمبر چھِ 128۔ گوٚبرو، اَسہِ اوس یہِ لاسٹ چیپٹر فِفتَس کٲشرِس، تہٕ اَسہِ مۄکلو یہِ پٔرِتھ مہاراجا گُلاب سِنٛگھ۔ اَسہِ ووت اوترٕ پٮ۪ٹھ اَتھ سوال کران، آز کرو أسۍ اَمیُک لاسٹِم سوال۔ پیج نمبر چھِ 128۔ سوال نمبر 4 چھِ، یِم زٕ جملہٕ وٕچھِو، أکِس منٛز چھِ ناوُت نر تہٕ بیٚیِس منٛز مادٕ۔ دَپان تُہۍ وٕچھِو سا یِم جملہٕ زٕ، أکِس منٛز چھِ نر ناوُت تہٕ بیٚکِس منٛز چھِ مادٕ ناوُت۔ کٔنۍ چھےٚ میٚژِ تَل، کٔنۍ چھےٚ مادٕ ناوُت۔ یہِ کٔنۍ کیٛاہ چھِ گوٚبرو؟ مادٕ ناوُت۔ دٔریاو چھُ گرٛزان، دٔریاو چھُ نر ناوُت۔ دَپان کٔنۍ چھِ مادٕ ناوُت تہٕ دٔریاو چھُ نر ناوُت۔ اَمیُک مطلب گوٚو گوٚبرو مُذکر تہٕ مونث، مسکیولاین تہٕ فیمیناین، مسکیولاین تہٕ فیمیناین، اِنگلِش پٲٹھۍ، اُردو پٲٹھۍ، مُذکر مونث، کٲشِر پٲٹھۍ نر ناوُت تہٕ مادٕ ناوُت۔ وۄنۍ چھِ وَنان، بۄنہٕ کَنہِ دِنہٕ آمتٮ۪ن جُملَن منٛز ژٲرِو کُس ناوُت چھُ نر تہٕ کُس مادٕ صوٗرتَس منٛز ورتاونہٕ آمُت۔ اَسہِ کَتہِ سا چھِ بۄنہٕ کَنہِ دِتھ جُملہٕ، تُہۍ وٕچھِو یِمَن منٛز نر کُس ناوُت چھُ یِمَن منٛز تہٕ مادٕ کُس ناوُت چھُ یِمَن منٛز۔ نمبر 1 چھُ، اکرم چھُ گَرٕ کُن پَکان، کوچَس منٛز چھُ ہوٗن بِہِتھ، یہِ وَتھ چھےٚ سکوٗل کِنۍ نیران، ہٲر چھےٚ ٹیٖرِو ٹیٖرِو کران، دۄد چھُ میوٗٹھ، دٮ۪د چھےٚ بَتہٕ شیران۔ وٕچھِو سا گوٚبرو، نمبر 1 جُملہٕ، اکرم چھُ گَرٕ کُن پَکان۔ اکرم چھُ نر ناوُت۔ وۄنۍ کیٛاہ چھُ اَتہِ اکرم؟ مُذکر۔ کوچَس منٛز چھُ ہوٗن بِہِتھ۔ ہوٗن چھُ نر ناوُت۔ ہوٗن تہِ کیٛاہ چھُ؟ نر ناوُت، مُذکر۔ ترٛیٚیِم لفظ چھِ، یہِ وَتھ چھےٚ سکوٗل کِنۍ نیران۔ وَتھ چھےٚ مادٕ ناوُت، یعنی وَتھ چھےٚ مونث۔ ہٲر چھےٚ ٹیٖرِو ٹیٖرِو کران۔ ہٲر چھےٚ مادٕ ناوُت۔ ہٲر تہِ کیٛاہ چھِ؟ مادٕ ناوُت، یعنی مونث۔ دۄد چھُ میوٗٹھ۔ دۄد چھُ نر ناوُت۔ دۄد کیٛاہ چھُ؟ نر ناوُت، یہِ چھُ مُذکر۔ دٮ۪د چھےٚ بَتہٕ شیران۔ دٮ۪د چھےٚ مادٕ ناوُت۔ دٮ۪د کیٛاہ چھےٚ؟ مادٕ ناوُت، یہِ چھِ مونث۔ گوٚبرو، اَسہِ مۄکلٲے اَتھ یِم سوال کٔرِتھ، بیٚیہِ مۄکلو سورُے سبق پٔرِتھ۔ وۄنۍ چھِ تُہٕنٛز کٲم یاد کَرُن۔ تُہۍ کٔرِو وۄنۍ یاد، یُتھ تُہۍ ایٚگزامَس منٛز پرٛپِیَر گٔژھِو۔ تہٕ مضموٗن تہِ لیکھنٲے مےٚ اَتھ، درخواست تہِ لیکھنو مےٚ اَتھ، گرٛیمَر تہِ کَرنو مےٚ اَتھ۔ راتھ لیکھنو مےٚ تۄہہِ رِشتَن ہُنٛد ناو، تِم چھِ سوال یاد کَرٕنۍ۔ بیٚیہِ گوٚو یہِ کہِ آز تہِ یہِ گرٛیمَر، یہِ چھُ گرٛیمرٕے نر ناوُت تہٕ مادٕ ناوُت۔ وۄنۍ کیٛاہ چھِ؟ اکرم چھُ گَرٕ کُن پَکان، اَتھ منٛز کُس چھُ وۄنۍ نر ناوُت؟ اکرم۔ کوچَس منٛز چھُ ہوٗن بِہِتھ، اَتھ منٛز کُس چھُ نر ناوُت؟ ہوٗن۔ یہِ وَتھ چھےٚ سکوٗل کِنۍ نیران۔ اَتھ منٛز کیٛاہ چھُ مادٕ ناوُت؟ وَتھ۔ ہٲر چھےٚ ٹیٖرِو ٹیٖرِو کران۔ اَتھ منٛز کیٛاہ چھُ مادٕ ناوُت؟ ہٲر۔ دۄد چھُ میوٗٹھ۔ اَتھ منٛز کیٛاہ چھُ نر ناوُت؟ دۄد۔ دٮ۪د چھےٚ بَتہٕ شیران۔ اَتھ منٛز کیٛاہ چھُ مادٕ ناوُت؟ دٮ۪د۔ گوٚبرو، یِم کٔرۍزیو یِتھَے پٲٹھۍ یاد۔ درخواست لیکھنو مےٚ، سُہ تہِ کٔرۍزیو یاد۔ مضموٗن لیکھنٲے مےٚ، تِم تہِ کٔرۍزیو یاد۔ بیٚیہِ یِم سوال تہِ۔ تہٕ أتی ہیٚکِو ایٚگزامَس منٛز کامیاب گٔژھِتھ۔ بِہِو خۄدایَس حوالہٕ۔